معزز حاضرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس گُلزار احمد گنایی، کشمیر گلوکار سوسایٹی سۭتۍ چھُس وابستہٕ۔ اکھ سوسایٹی چھِ بنٲومٕژ۔ اَسہِ پیٚیہِ وقتی طور ضروٗرت یہِ اکھ سوسایٹی بناوٕنۍ، یِتھ پٲٹھۍ بعض اوقات ییٖتیٛاہ تہِ ییٚتہِ دفاتر چھِ، تِمن دفترن منٛز تہِ چھُ ہر اَکہِ جایہِ کہِ یوٗنین چھُ، NGO چھُ، وغیرہ وغیرہ۔ اَسہِ تہِ پیٚیہِ اکھ بہتریٖن اکھ سوسایٹی بناوٕنۍ، یَتھ منٛز اَسہِ چیئرمین چھُ آسان بناوُن، یَتھ منٛز جنرل سیکرٹری چھُ بناوُن۔ بہرحال، یہِ چھِ سٲنۍ واریاہ بٔڑ داستان۔ تہٕ یہِ کوٚر اَسہِ شروٗعات تَنہٕ پٮ۪ٹھ، مٲنۍ تو تُہۍ، 2001 یا 2002 پٮ۪ٹھ چھُ اَسہِ شروٗعات کٔرمٕژ اَمِچ، تہٕ کٔر اَسہِ پَتہٕ رجسٹریشن باضٲبطہٕ۔ پَتہٕ آیہِ مُختٔلِف فنکار آیہِ تِم، یِم اَسہِ چیئرمین، سٹارٹٕے اوس اَسہِ شروٗعاتَس منٛز غلام نبی نمدھارِ صٲب اوس اَسہِ چیئرمین اَتھ، پریزیڈنٹ عبدالاحد وائل صٲب، یِتھے جنرل سیکرٹری اوس عبدالغفار ڈار کانہِ ہمی وغیرہ، عبدالرشید حافظ صٲب، یِم سٲری خزانچی وغیرہ وغیرہ، واریاہ، بہٕ کۭتیاہن ہُنٛد ناو وَنہٕ۔ تہٕ بہرحال روٗد یہِ سلسلہٕ جٲری۔ اَتھ سۭتۍ سۭتۍ کہِ سٲنۍ کٲم ٲس یُتُے یوتَن کہِ اَکھ گوٚو کہِ ریڈیو کشمیٖرَس منٛز پروگرام، چوٗنٛکہِ أسۍ آرٹسٹ یِم ییٚتہِ چھِ کٔشیٖرِ اندر، یِمن چھِ زٕ ترٛےٚ ادارٕ تِم، یِمو ادارو تھرٛوٗ أسۍ پروگرام کران چھِ تہٕ رۄپیہِ 10 زینان چھِ۔ سُہ گوٚو یا ریڈیو کشمیر سرینگر، یا گوٚو دوٗردرشن کیندر سرینگر، یا چھِ اَسہِ کلچر اکیڈمی، یَتھ بہٕ چھُس وَنان، یہِ چھُ سورُے سون اثاثہٕ۔ تہٕ بیٚیہِ وقتاً فوقتاً کُنہِ ساتہٕ ٹوٗرِزم وغیرہ وغیرہ۔ تہٕ روٗد یہِ سلسلہٕ جٲری چلان۔ مگر اَتھ سۭتۍ سۭتۍ چھُ اَسہِ اکھ بوٚڑ بار اکھ سرمایہِ اکھ، سُہ گوٚو یہِ کہِ یَتھ أسۍ وَنو صوٗفیزم، اگر أسۍ کَتھ کَرو، تہٕ صوٗفیزم چھُ ییٚتہِ جایہِ جایہِ تہٕ گرٕ پَتہٕ گرٕ۔ یہِ چھُ روٗدمُت گۄڈٕنیتھٕے، سٲنۍ پرمپرا چھِ روٗزمٕژ کہِ صوٗفین ہُنٛد چھُ ییٚتہِ اہم اکھ رول اکھ روٗدمُت۔ یعنی اگر أسۍ کَتھ کَرو کہِ اَسہِ ییٚمہِ ساتہٕ تہِ کلام گیوٚو یا اَسہِ سانٮ۪ن کَنَن تام یُس تہِ کلام ووت، سُہ کلام چھُ صرف تہٕ صرف حضرت شیخ العالم پٮ۪ٹھ اگر أسۍ شروٗعات کَرو، حضرت رحمتہ اللہ علیہ، حضرت شیخ العالم یا للہٕ ایشوری، یَس للہٕ موج تہِ چھِ وَنان، للہٕ عارفہ تہِ چھِ وَنان، تِہُنٛد تِم سلوٗک یِم چھِ تٕہٕنٛدۍ، تِم أنۍ اَسہِ بارسَس، تِم أنۍ اَسہِ، واتنٲے اَسہِ لُکَن تامَتھ، تاکہِ یِم صاحبِ ثروت اِنسان چھِ، تِمَن تامَتھ ووت یہِ سون کلام، سانہِ زبٲنۍ ہُنٛد ووت یہِ۔ مگر ییٚلہِ کہِ پَتہٕ کَنہِ اوس اَتھ سیوٚد تہٕ صاف تِمَن عٲرفَن ہُنٛد کلام، شمس فقیٖر، حضرت شمس فقیٖر رحمتہ اللہ علیہ، بٹوٲرۍ صٲب رحمتہ اللہ علیہ، یِم سٲری، وہاب صٲبِ کھار یا سۄچھ کرٛال صٲب یا نیامہٕ صٲب یا قٲدر کہن صٲب، رسول میٖر صٲب، محموٗد گٲمی صٲب، یوٗتاہ اَسہِ اللہ تعالیٰ ہَن ییٚتہِ بخشمُت چھُ، یَتھ ییٚتہِ یِم پایہِ بٔڑۍ تہٕ بہتریٖن اُستاد چھِ ٲسمٕتۍ یِم پنٛنِس وقتَس منٛز۔ تہٕ یُس یِمو کلام پَتہٕ گیوٚو، پَتہٕ کھول اَسہِ سُے کلام سانیو اُستادو پنٛنِس اَتھ سازَس پٮ۪ٹھ، تہٕ سُے روٗد اَسہِ، سٲنۍ پرمپرا چھِ یِہوٚے روٗدمُت، یہِ چھےٚ جٲری حضرت۔ با رہبر گوٚو افسر، یعنی رہبری چھِ بڑٕ ضروٗری۔ اگر اِنسانَس رہبر آسہِ نہٕ کینٛہہ، یعنی پیٖر یَتھ وَنان چھِ، پیٖر کَرُن یَتھ وَنان چھِ، یِتھ پٲٹھۍ أسۍ وَنان چھِ طٲلب تہٕ پیٖر۔ تَتھ چھُ وجہ کہِ أکِس جایہِ چھِ وَنان بٹوٲرۍ صٲب، دوٚپُن، چووُس ساقیَن عشقہٕ وانے مویہِ معرفت کُے مسے، سہل چھا سا بَنُن گُدرُن تہٕ واتہِ کانٛہہ اَتھ سۄکھنَسے۔ یِم سۄکھن چھِ، یِم سُنہری سۄکھن چھِ یِم اَسہِ، یِمو اَسہِ وَتھ ہٲو۔ تہٕ یہِ چھُ تیٚلی اِنسانَس فِکرِ تَران، ییٚلہِ یہِ اَتھ عالمَس منٛز گژھان چھُ۔ یعنی أمِس چھُ پیٖرٕے، یعنی پیٖرِ کٲملَن گَٹہِ منٛز گاش ہووُن پنٛنِس طٲلبَسٕے۔ یعنی پیٖرِ کٲملہٕ سُنٛد، یہِ چھُ آسان، یہِ چھُ سورُے کینٛہہ۔ سورُے چھُ، وٕچھ حظ، گۄڈٕنٮ۪تھٕے چھُ أکِس اِنسانَس ییٚمہِ ساتہٕ أسۍ کَتھ کَرو، أمۍ سُنٛد یُس أنٛدرِم سورُے سُہ دٮ۪مٲغی توازُن چھُ آسان، یہِ چھُ سورُے چینج أمِس گژھان کہِ یہِ چھُ پَتہٕ یَتھ دُنیاہَس منٛز یِوان اَمہِ غرضہٕ خٲطرٕ کہِ مگر أمِس چھِ وَتہٕ ہاوٕکۍ آسان۔ یوٚتام نہٕ وَتہٕ ہاوُک آسہِ، توٚتام یہِ چھُ مطلب علم پَرُن یُس چھُ، ساروی کھۄتہٕ بٔڑ کَتھ چھِ کہِ ییٚمۍ علم پوٚر، تٔمۍ سٕے ہیوٚکُن۔ رسول اللہ صلی اللہ علیہ وسلمو تہِ ووٚنمُت چھُنہ کہِ اگر ہسا علم آسہِ پَرُن، اگر چیٖن بھی، چھِنہ وَنان کہ جانا پڑے گا تو کیٛازِکہِ علمٕے چھُ ہاوان وَتھ اِنسانَس۔ اگر یَتھ دُنیاہَس منٛز اَن پَڑھ چھِ، دُنیا اَکھ چھُ اَن پَڑھ تہِ، تِمَن چھَنہٕ پَتہٕے بِچارٮ۪ن تہِ کیٛاہ چھُ۔ مگر یِم سٲنۍ صوٗفی ٲسۍ، یِم سٲنۍ صوٗفی، یِہٕنٛز بہٕ کَتھ چھُس کَران، یِمو کوٚر پَنُن وجوٗد تحقیٖق۔ وجوٗد تحقیٖق کَرنہٕ سۭتۍ تِمَن، کیٛازِکہِ تِمَن تہِ ٲس سۄے کَتھ، کَتھ چھےٚ کُنی، بیوٚن بیوٚن چھُ وَتھ۔ یِتھ پٲٹھۍ تِم وَنان چھِ کہِ یہِ چھُ تَران تیٚلہِ اِنسانَس فِکرِ، ییٚلہِ یہِ اَتھ عالمَس منٛز گژھان چھُ۔ یوٚدوَے پَتہٕ پیوٚو اَسہِ تہِ گژھُن کٲنٛسہِ نِش، اَسہِ تہِ پیوٚو سرخم کَرُن کُنہِ جایہِ، تہٕ یوٚتامَتھ نہٕ اِنسان کٲنٛسہِ نِش گژھِ سرخم کَرِ، ہُم اُستاد، یِم ظٲہری اُستاد چھِس، چاہے سُہ ماسٹر جی آسہِ یا اوکُن صٲب آسہِ، سُہ چھُ توٚتامَتھ چھُ بِلکُل بجا، تَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ مگر تَتھ سۭتۍ سۭتۍ چھُ پَتہٕ اَصلی أمِس رہبر کَرُن، کیٛازِکہِ رہبرِ کٲملٕے ہایہِ أمِس اَصلی وَتھ۔ عملی جامہٕ ییٚمہِ ساتہٕ اَتھ پہناوان چھِ أسۍ، واتناوان چھِ، یوٚتامَتھ نہٕ یہِ، مےٚ کٔر گۄڈَے عرض کہِ یِمَن صوٗفی اِنسانَن، یِمو یہِ شٲعری کٔرمٕژ چھےٚ، تِم ہٮ۪کَن نہٕ پٔزۍ پٲٹھۍ ہٮ۪کَن نہٕ یہِ باوَتھ کٔرِتھ تِم عام لُکَن تام چھُنہٕ یہِ پیغام اگر واتہِ تہِ، یَس اَمِچ زانٕے آسہِ نہٕ، سُہ کَتہِ گژھِ اَپٲرۍ؟ تٔمِس تَرِ نہٕ یہِ فِکری، تٔمۍ سٕنٛز چھَنہٕ یہِ دٔلیٖلٕے۔ دٔلیٖل چھِ یہِ تٔمِس اِنسانَس یُس باضٲبطہٕ، تَوَے کوٚر مےٚ عرض کہِ رہبری چھِ بَڑٕ ضروٗری۔ رہبرٕے ہاوان چھُ أمِس، مےٚ ووٚن نا، مےٚ کوٚر گۄڈَے عرض کہِ پیٖرِ کٲملَن گَٹہِ منٛز گاش، اگر أمِس کانٛہہ اَنہِ گٔٹ چھےٚ، گۄڈٕ چھُ یہِ اَنہِ گَٹہِ منٛزٕے آسان یہِ ہمیشہٕ۔ یوٚتام نہٕ أمِس رہبری آسہِ، رہبرٕے چھُ پَتہٕ أمِس ہاوان پَتہٕ اَصلی وَتھ کیٛاہ چھُ، یہِ ہسا یہِ کَرُن کیٛاہ چھُ یَتھ دُنیاہَس منٛز۔ یہِ چھُ سیٖرِ مولا کہِ تِمو کِتھ پٲٹھۍ وٮ۪ژھنایہِ یِم کَتھٕ، تِمو کِتھ پٲٹھۍ کَرِ یِم کَتھٕ، یہِ تَرِ تٔمۍ سٕے فِکرِ یُس اور ووتمُت آسہِ۔ اَوَے چھُ ییٚمہِ ساتہٕ یِہُنٛد یہِ دیُت چھُ، مطلب، مےٚ ووٚن مِثالَن منٛز مِثال، تٔمِس چھُ پَنُن گُدریومُت پانَس یہِ، تَوَے چھُ سُہ یِم کَتھٕ کَران، باوَتھ کَران کہِ وۄنۍ کِتھ پٲٹھۍ گژھِ یہِ نٮ۪بَر کُن، کِتھ پٲٹھۍ گژھِ، فِکرِ کِتھ پٲٹھۍ تَرِ یہِ اِنسانَس۔ مےٚ کوٚر عرض یِہوٚے کَتھ کہِ یِم کَتھٕ تَرَن تیٚلی فِکرِ ییٚمہِ ساتہٕ یِم کَتھٕ، ییٚمہِ ساتہٕ أمِس رہبری آسہِ تہٕ یہِ ہیٚکہِ یہِ آرام سان سَمجھِتھ کَتھ، تہٕ بیٚیہِ پَکہِ یہِ سلوٗک چہِ وَتہِ پٮ۪ٹھ، واقعی پَکہِ یہِ، اَصٕل وَتھ چھَس یِہوٚے، یہِ سانیو یِمو بُزرگو تھوٚومُت چھُ، تِمو چھُ أنٛزرٲیِتھ تھوٚومُت، یہِ سورُے کار تھوٚومُت أنٛزرٲیِتھ۔ نَتہٕ اگر أسۍ کَتھ کَرو، وٕچھ حظ، آز کل چھُ علم، آز کل چھُ پٔرمٕتۍ لیکھمٕتۍ جوان چھِ آز کل، اللہ تعالیٰ دِیِنکھ وُسعت تہٕ بہتریٖن کٲم چھِ کَران۔ اگر أسۍ بٹوٲرۍ صٲبٕنۍ یا شمس صٲبٕنۍ یا نیام صٲبٕنۍ یا رحیم صٲب سوپور سٕنٛز، یِمن برگزیٖد ہستین ہٕنٛز کَتھ کَرو، بِلکُل چھِ وَنان، یہِ آمُت چھُ وَننہٕ کہِ اَن پَڑھ ہسا ٲسۍ تِم۔ مگر یہِ تِمو پَتہٕ فرموو، اَن پَڑھ آسنہٕ باوجوٗد، گوٚو یوٚتامَتھ نہٕ احمد صٲب بٹوٲرِس ٲسۍ فرماوان، مےٚ چھُ بوٗزمُت یہِ، مےٚ چھُ پنٛنیو تِمو پیٖرو ووٚنمُت اَکہِ دۄہ، دَپان، یہِ ہسا أمِس ییٚمہِ ساتہٕ غزل اوس یِوان، ییٚمہِ ساتہٕ أمِس یہِ غزل یِوان اوس، یہِ اوس وَنان تَمہِ ساتہٕ پنٛنٮ۪ن طٲلبَن، کَم آسان تَمہِ ساتہٕ تِم ہستی، یا یی مےٚ کاے، نَتہٕ یی مےٚ غزل۔ یعنی کاے چھو تۄہہِ پَتہ، کاے چھِ وَنان درٛۄکھ یِنَس۔ یا یی مےٚ کاے تہٕ نَتہٕ یی مےٚ غزل۔ تہٕ پَتہٕ حظ ٲسۍ کھَسان تِم، تِم ٲسۍ یِتھ پٲٹھۍ اتحیاتَس بیٚہوان چھِ نٮ۪مازِ منٛز، یِتھَے پٲٹھۍ ٲسۍ بٹوٲرۍ صٲب بیٚہوان اتحیاتَس تہٕ دَپان، أتی ٲسۍ کَران، "السلام علیکم یا رسول اللہ۔" تہٕ اَمہِ پَتہٕ ٲسۍ کَران شُروٗعات۔ ہُم ٲسۍ لیکھان، لیکھَن وٲلۍ۔ دَپان، یُتھُے اینٛڈ اوس پَتہٕ پَنُن یہِ لاسٹ لیکھُن ترٛاوان، پَتہٕ ٲسۍ وَنان، "دِیِو حظ اِجازت یا رسول اللہ صلی اللہ علیہ وسلم۔" پَتہٕ کوٚرُس طٲلبَن أکۍ سوال اَکہِ دۄہ، دوٚپنَس، "بٹوٲرۍ صٲب، یہِ کیٛاہ چھُو تُہۍ فرماوان؟" اَمہِ ساتہٕ دوٚپنَس، "ہے، مےٚ چھِ یِمَے یِوان، یِمَے چھِم تعلیٖم کَران، تَمی چھُس سلام کَران تہٕ پَتہٕ چھُس واپسی پٮ۪ٹھ۔" یہِ چھِ زبان سۄے۔ یہِ چھُ بذاتِ خۄد یُس یہِ صوٗفیت، تصوف وغیرہ أسۍ وَنان چھِ محبت، یہِ چھُ سورُے مےٚ باسان کہِ یوٚتامَتھ میون واتنیار چھُ، یہِ چھُ اَکھ محبت۔ محبتہٕ بغٲر چھُنہٕ یَتھ دُنیاہَس پٮ۪ٹھ آو اِنسان، أمِس چھُ محبت کَرُن، اَکھ أکِس مدد کَرُن، تہٕ یِہوٚے چھُ سُرخ تَتہِ تہِ روزان تہٕ ییٚتہِ تہِ روزان۔ یہِ گژھِ نہٕ ختمٕے، تا عمر روزِ یہِ چالوٗ۔ یِتھ پٲٹھۍ ہُمو صوٗفی شٲعری کٔر، صوٗفی کلامہٕ پوٚر، لُکَن تام واتنووُکھ، یِتھَے پٲٹھۍ چھِ آز کل واریاہ شٲعر چھِ تِم وٕنکیٚنَس درٛامٕتۍ یِم تصوفَس سۭتۍ چھِ جُڑِتھ کٲم کَران چھِ۔ تَتھ منٛز ہٮ۪مہٕ بہٕ سرفہرست ناو علی مستان صٲب، یُس اَسہِ ناو چھُ، واریاہ بہتریٖن ناو اَکھ چھُ سُہ۔ اور تِمو تہِ چھِ شٲعری کٔرمٕژ، تِم تہِ چھِ شٲعری کَران۔ مگر تِہِنٛدۍ تِم رموٗز یِم چھِ، تِہِنٛدۍ یِم تِم الفاظ یِم چھِ، صوفی شٲعری، یُس اَسہِ لُکن تام واتناوان چھِ، یہِ ہسا چھُ مغزِ قرآن۔ وٕچھ حظ، اَسہِ چھُ تھاوُن، ہر کُنہِ چیٖزُک چھُ خیال تھاوُن۔ یعنی اَسہِ گژھِ نہٕ پگاہ بیٛاکھ تہِ اوٚنٛگُج تُلُن کہِ تُہۍ کیٛاہ حظ چھُو یہِ پَران۔ یِتھَے پٲٹھۍ چھُ، اگر مےٚ پوٚر علی مستان صٲبُن، مےٚ کَرِ واریاہ کینٛہہ محفلہٕ، ییٚمہِ ساتہٕ مےٚ تِہُنٛد کلام وٕچھ، تہٕ واریاہ بہتر کلام چھُ، مگر وۄنۍ چھِ سُہ سمجھنٕچ کَتھ۔ تِمو تہِ چھِ مسلہٕ وٲلِتھ کَتھا ؤنمٕژ۔ کَتھ چھِ سۄے، اورٕ یورٕ چھِنہٕ تِم تہِ گٔمٕتۍ۔ یِتھ پٲٹھۍ اگر أسۍ، بہٕ اوسُس پَران اَکہِ ساتہٕ یہِ شاہ بندی ہُنٛد، ییٚمہِ ساتہٕ مےٚ اَکھ پوٚر یِتھ پٲٹھۍ، أڑۍ چھِ وَنان، ستھ دروازٕ بنٛد کر، یِتھَے پٲٹھۍ، یا یہِ ستھ دروازٕ کم چھِ، تِکیٛازِ یِتھ پٲٹھۍ أسۍ وَنو، مےٚ چھُ اَکھ برونٛٹھ کَنہِ اَکھ شعر اَکھ تِہُنٛد، مرگہِ قفس لاگ شاہ زورس، بہ شکلہِ ناگ فنی تھوہرس، خانہٕ بنٛد بادِ سُراخن تھاو، راز درونہِ پردے تھاو۔ لہذا یِم چھِ تِم کتھٕ یِم أکِس انسانسٕے منٛز چھُ سورُے یہِ۔ وۄنۍ کِتھ پٲٹھۍ ترِ یہِ کتھ فکرِ؟ یہِ کتھ ترِ نہٕ عام انسانس فکرِ کینٛہہ، یہِ ترِ تٔمسٕے انسانس فکرِ کتھ یُس اتھ سۭتۍ یَس لوے کھوے آسہِ۔ اتھ کلامس منٛز آو لبنہٕ اسہِ، یُتھُے اتھ منٛز چھُ ویسے تہِ، اگر أسۍ قرآن وٕچھان چھِ، قرآنی لفظ تہِ چھِ اتھ منٛز کہِ باضٲبطہٕ بامعنی، یا فارسی چھُ، یا عربی چھُ، یِتھ پٲٹھۍ اردو چھُ، سنسکرت چھُ۔ کیٛازِکہِ اتھ چھُ وجہ، یہِ چھُ اسہِ، سانہِ زبٲنۍ چھِ ییٚتہِ روٗزمٕژ۔ فارسی تہِ چھُ روٗدمُت، سنسکرت وغیرہ، یہِ چھُ روٗدمُت اسہِ۔ یہِ، یِم کینٛہہ دور چھِ آمٕتۍ ییٚتہِ، یہِ أسۍ پننٮ۪ن اسلافن نِش بوٗزمُت چھُ اسہِ، تِمن دورن ہٕنٛز، سۄ چھِ عکٲسی کران أمۍ سٕنٛدٮ۪ن کلامن منٛز تہِ۔ تہٕ اللہ تعالیٰ سُنٛد چھُ کرم یہِ کہِ أسۍ چھِ دُعا گو اتھ منٛز کہِ علی مستان صٲب یُس اسہِ آز نوٚو اکھ یتھ وقتہٕ، یتھ دورس منٛز درٛاو، تہٕ اللہ تعالیٰ دِیِن یِمن قلمس روٲنی تہٕ بہتر کٲم کرنُک توفیٖق دِیِنکھ اللہ تعالیٰ۔ تہٕ ییٖتِس کالس أسۍ تہِ چھِ کران یِہوٚے، اسہِ آرٹسٹن ہٕنٛز چھےٚ یہِ خۄش قسمتی کہِ یِتھۍ باگہِ بٔرِتھ ییٚمہِ ساتہٕ، مگر اگر أزکِس دورس منٛز امہِ آیہِ اکھ عٲلمانہٕ طریٖقہٕ یی، علی مستان صٲبس ہی انسان یِن برونٛہہ کُن، تہٕ دیو اللہ تعالیٰ دِیہِ یتھ تار، تہٕ بیٚیہِ پکہِ یہِ سون صوٗفیٖزم یُس چھُ، سون یہِ تصوف یُس چھُ، اتھ یہِ تصوف سون پکہِ، پکناوو۔ یِہٕنٛز کٲم چھِ پکناوٕنۍ، یِہٕنٛز کٲم چھِ کلامہٕ ونُن، تہٕ أسۍ پرو یہِ کلامہٕ، أسۍ واتناوو یہِ لُکن تام۔ واقعی چھُ یُس دَپان، یَس ییٚمیُک طلب چھُ آسان، سُہ چھُ لاران تَتھ کُنُے۔ یُس اِنسان اَتھ سۭتۍ لوے کھوے تھایہِ تہٕ سُے واتہِ پَتہٕ مٔنٛزلَس، سُے گژھِ اوکُن۔ یُس یہِ، یَس شوق آسہِ، بہٕ ہسا کَرٕ ہا یہِ، بہٕ روزٕ ہا اَتھ سۭتۍ۔ عام کَتھٕ یِتھ پٲٹھۍ شمس صٲب فرماوان أکِس جایہِ، دوٚپُن، "ذاتَس صفاتَس چھے مِلوَن"، یعنی اللہ تعالیٰ سٕنٛز ذات بیٚیہِ تٕہٕنٛدۍ صفات چھے مِلوَن، خاص الخاص چھُ منٛز خاصن۔ یہِ چھِ خاصن ہٕنٛز کَتھ۔ کینٛژن اِنسانن ہُنٛد دعویٰ چھُ یہِ، احد صٲبِ زرگرس تام ہسا اوس صوٗفیٖزم تہٕ بس، تَمہِ پتہٕ چھُنہٕ کِہیٖنۍ۔ حالانکہِ مےٚ چھُنہٕ اَتھ کَتھِ سۭتۍ اتفاق یہِ کینٛہہ۔ سُہ گوٚو یہِ کہِ، کیٛازِ ییٚلہِ اَسہِ وٕنکیٚس بٔدۍ چھُ گژھان، أسۍ چھِنہ نظرِ وٕچھان علی محمد مستان صٲبُن کلام ییٚلہِ أسۍ پَرو أسۍ، یِہُنٛد کلام بَڑٕ جان چھُ تہٕ بانصیحت چھُ تہٕ ختم گژھِ نہٕ یہِ سلسلہٕ کینٛہہ۔ بہٕ دِمہٕ تۄہہِ ایٚگزامپٕل اَتھ منٛز۔ سُہ گوٚو یِتھ پٲٹھۍ کہِ اگر أسۍ سٲنِس فنَس منٛز، ییٚتہِ اوس اُستاد غلام احمد صوٗفۍ صٲب، تٔمۍ سُنٛد چھُ واریاہ دیُت یَتھ فنِ موسیٖقی۔ تٔمِس تہِ آسہِ ہے اُستاد کانٛہہ، ہنٛگہٕ تہٕ منٛگہٕ ما درٛاو غلام احمد صوٗفۍ صٲبٕے یوت اُستاد۔ یعنی تٔمِس تہِ، مےٚ چھُ بوٗزمُت، تٔمِس تہِ اوس غلام محمد ژۄرا ٲسۍمٕتۍ چھِ تٔمِس وَنان۔ غلام محمد ژۄرا صٲبَس تہِ آسہِ ہے کانٛہہ اُستاد۔ یعنی یہِ چھُ پَکان یِتھَے پٲٹھۍ، یہِ ہسا یہِ، دُنیاہَس منٛز۔ یُتھُے تِم درٛاے، تَمہِ پَتہٕ آے أسۍ، اَسہِ تہِ چھُ بوٗزمُتُے، اَسہِ تہِ چھُ بوٗزمُت غلام احمد صوٗفۍ صٲب، عبدالرحیٖم بٹ صٲب، باقٕے سٲنۍ بُزرگ۔ تہٕ تَمہِ پَتہٕ درٛاو یہِ، اللہ تعالیٰ ہَن اَتھ یوٗتاہ بہار دیُت کہِ وۄنۍ چھُنہٕ، تیٚلہِ چھِنہٕ تِم محفلَے گژھان، تیٚلہِ چھِنہٕ تِم صوٗفی محفلَے گژھان۔ لہذا یِتھ پٲٹھۍ شاعرانہٕ طریٖقَس منٛز مےٚ تۄہہِ ووٚنوُ یہِ کہِ بہٕ چھُس وَنان کہِ علی محمد مستان صٲب، یُس اَسہِ علی مستان صٲب چھُ، نوٚو اَکھ ہونہار جوان اَکھ درٛامُت، مگر سلوٗکٕچ چھَس پَتہ، رہبری چھَس، اللہ تعالیٰ ہَس پَتہٕ چھَس رہبری پنٛنٮ۪ن اسلافَن ہٕنٛز، پنٛنٮ۪ن، یِم تٔمِس پیٖرِ کٲمِل چھِ وغیرہ ہُہ یہِ، تِہُنٛد کلام ییٚمہِ ساتہٕ أسۍ پَران چھُ، مگر سُہ کلام تِہُنٛد تہِ چھُ أسۍ پَران تَمہِ آیہِ، سٮ۪ٹھاہ مُشکِل چھُ عام اِنسانَس سُہ سَمٕجھ دِنَس۔ بہٕ چھُس وَنان کہِ مگر کَتھ چھےٚ کُنی، یہِ چھُ پَکان سِلسِلہٕ، یہِ روزِ نہٕ أکسٕے جایہِ کِہیٖنۍ، لہذا چھُنہٕ اوٚتھُے تامَتھ گژھِ نہٕ یہِ ختم کینٛہہ۔ پگاہ آسہِ نہٕ علی مستان صٲب تہِ نیران ییٚمہِ دُنیا، اَسہِ تہِ چھُ نیرُن، سارنٕے چھُ نیرُن۔ تَمیُک مطلب گوٚو کہِ پَتہٕ پَکی نہٕ یہِ۔ أمِس کاینات وٲلِس خۄدایَس چھُ یہِ پَکناوُن۔ وٕچھِو، علی مستان صٲب کَرٕ بہٕ یِتھ پٲٹھۍ ذِکِر کہِ یِہُنٛد کلام چھُ بَڑٕ، بَڑٕ سنجیٖدٕ، بنسبتہِ سانٮ۪ن باقین شعرا حضراتن ہُنٛد اگر أسۍ کرو، حالانکہ تِمو شعرا تہِ چھُنہٕ کم گیومُت کینٛہہ، کم لیوٗکھمُت کینٛہہ، مگر یُس یِہُنٛد چھُ، یِہُنٛد یہِ ورتاو یُس چھُ، یہِ چھُ سٮ۪ٹھٕے، مطلب، مےٚ کوٚر گۄڈَے عرض کہِ سنسکرت تہِ چھُ اَتھ منٛز بٲتۍ گژھان، اَتھ منٛز چھُ فارسی بٲتۍ گژھان، اَتھ منٛز چھُ عربی بٲتۍ گژھان۔ یہِ چھُ بَڑٕ کٹھن، بَڑٕ مُشکِل۔ تہٕ میٛانہِ خٲطرٕ چھُ یہِ، چوٗنٛکہِ ییٚمہِ ساتہٕ بہٕ گۄڈٕ، مےٚ چھُ گۄڈٕ پانَس کَرُن ریٖڈ یہِ، مےٚ چھُ گۄڈٕ پانَس یہِ سَمٕجھ اَنُن، مےٚ چھا، تَمہِ پَتہٕ چھُ، مےٚ چھِ آسان ساتھی ژور یا پانٛژھ، پَتہٕ چھُس بہٕ تِمَن تہِ یہِ کَتھ آپراوان، یہِ چھُ واتان، پَتہٕ چھِ یہِ کَتھ نیران تَمہِ پَتہٕ نٮ۪بَر۔ تہٕ اَتھ چھِ محنت، محنتہٕ بغٲر چھُنہٕ یہِ کِہیٖنۍ۔ یہِ چھُ، چھے محنتَس مٔزوٗرۍ، بے محنت چھُ بے سامانُن، یہِ چھِ محنت۔ یوٚتام نہٕ یہِ محنت اِنسان کَرِ، ہُہ چھُ اَسہِ ماجہِ ہُنٛد دۄد، یُس پرٛانٮ۪ن بُزرگ شٲعرَن ہُنٛد وَنہٕ بہٕ، کَرٕ بہٕ یِتھ پٲٹھۍ، سُہ چھُ ماجہِ یِتھ پٲٹھۍ دۄد چھِ چٮ۪وان، یِتھَے پٲٹھۍ سُہ چھُ زبٲنۍ زاد، سُہ چھُ اَسہِ پرٛانیو اسلافو تہِ تھوٚومُت ؤنِتھ، اَسہِ تہِ چھُ کَنَن منٛز، سانٮ۪ن ساتھٮ۪ن تہِ چھُ کَنَن منٛز۔ مگر ییٚمہِ ساتہٕ أسۍ وۄنۍ علی مستان صٲبٕنۍ کَتھ چھِ کَران، علی مستان صٲبُن، یہِ چھُ واریاہ بہتریٖن کلام، مگر سَمجھنٕچ چھِ کَتھ۔ أسۍ چھِ کوٗشِش کَران کہِ یہِ کلام، یہِ کُس یِتھَے پٲٹھۍ، یہِ گژھِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ گژھِ۔ آز چھُ یہِ أکِس پیمانَس پٮ۪ٹھ پَکان، پَگاہ آسہِ یہِ واریاہ تھوٚد اِنشاء اللہ تعالیٰ۔ سٲنۍ چھِ کوٗشِش تہٕ محنت۔ باقٕے گُلوکار ییٖتیٛاہ تہِ چھِ، گۄڈَے کوٚر مےٚ عرض کہِ وٕچھ حظ، ساروی کھۄتہٕ بٔڑ کَتھ ٲس کہِ گُلوکار یُس چھُ آسان، مےٚ کوٚر گۄڈَے علمٕچ کَتھ تہٕ اَدبٕچ کَتھ۔ ییٖتیٛاہ اگر یوٚتامَتھ نہٕ علم اِنسانَس آسہِ، رہبری آسہِ، توٚتام چھُ یہِ ہیچ، یہِ ہیٚکہِ نہٕ کِہیٖنۍ تہِ کٔرِتھ۔ باقٕے گُلوکارَن تہِ چھِ میٛٲنۍ یِہوٚے استدعا کہِ تِم کَرَن محنت اَتھ چیٖزَس پٮ۪ٹھ۔ علی محمد مستان صٲب، علی مستان صٲبُن کلام یُس چھُ، سُہ یی عنقریٖب وۄنۍ بارسَس تہِ یی اِنشاء اللہ تعالیٰ۔ أہنٛزٕ کِتابہٕ تہِ آسَن نیران پَتہٕ وارٕ وارٕ۔ پَتہٕ تِمَن پَزِ، اگر کُنہِ جایہِ، ساروی کھۄتہٕ بٔڑ کَتھ چھِ کہِ لفظ، اگر کُنہِ تہِ لفظس کُنہِ ساتہٕ فی آسہِ، تِم ہٮ۪کَن، آز کل چھُ وۄنۍ ڈِجٹل زمانہٕ، آز کل چھُ، یہِ ما چھُ پرٛون زمانہٕ کہِ تیٚلہِ ٲسۍ أسۍ پیدل تہِ پَکان تہٕ یا گاڑٮ۪ن منٛز، بَسہٕ آسہٕ آسان یا ٹانٛگہٕ ٲسۍ آسان، ریڈٕ ٲسۍ آسان۔ آز کل چھُ سوشل میٖڈیا، أکِس سیکنڈس منٛز وٕچھو أسۍ پوٗرٕ دُنیا، پوٗرٕ دُنیا ہٮ۪کو أسۍ وٕچھِتھ۔ تہٕ میٲنۍ چھُ استدعا تِمن فنکارن، یِم فنکار یتھ سۭتۍ یِمن لٲے خۄش چھُ، تہٕ تِم ییٚمہِ ساتہٕ علی مستان صٲبُن یہِ کلام پرن، یتھ جایہِ تِمن آسہِ کینٛہہ تہِ ڈِفکلٹی یِوان، تِم ہٮ۪کن فونس پٮ۪ٹھ رٲبطہٕ کٔرِتھ، تِم ہٮ۪کن مےٚ سۭتۍ تہِ کتھ کٔرِتھ۔ بہٕ چھُس چوٗنٛکہِ، اَمِچ ذِمہٕ دٲری چھِ مےٚ سنبھٲلِتھ تھٲومٕژ۔ اَمِچ ذِمہٕ دٲری چھُس بہٕ کران، چھُ اللہ تعالیٰ سُنٛد چھُ کرم۔ اَمِچ ذِمہٕ دٲری، بہٕ چھُس ذِمہٕ دار اِنسان اکھ، مےٚ سۭتۍ تہِ ہٮ۪کن کتھ کٔرِتھ تِم، تہٕ آرام سان بہٕ ہٮ۪کہٕ ییٚتٮ۪تھ مےٚ تہِ آسہِ پتہ، بہٕ تہِ ہٮ۪کہٕ رہبری کٔرِتھ اَتھ۔ بہتر کتھ ٲس یِہے کہِ اگر سٲنۍ یِم ادارٕ چھِ، اَسہِ چھُ ییٚتہِ صرف کٔشیٖرِ اندر کلچر اکیڈمی، یتھ جایہِ اَمِچ سٲر چھِ سپدان، یا یتھ جایہِ تِم کِتاب ییٚمہِ ساتہٕ تِمن شٲعر دِوان چھُ، پتہٕ چھِ تتہِ گٔژھ باضٲبطہٕ اکھ ٹیٖم آسٕنۍ۔ ییٚتہِ چھِ ٹیٖم باضٲبطہٕ، ییٚتہِ چھِ عٲلِم۔ اگر وقتٕچ ضروٗرت چھےٚ، اگر وقتٕچ ضروٗرت چھِ کہِ اَتھ گٔژھ باضٲبطہٕ سرکٲرۍ سطحس پٮ۪ٹھ اگرے کینٛہہ عٲلِم روزان اَتھ سۭتۍ، یہِ ہسا یہِ، چاہے تِم یونیورسٹی پٮ۪ٹھ آسن، کینٛہہ پروفیسر روزان، بہتر کَتھ گٔیے کہِ اکھ ٹیٖم اکھ بنہِ ہے اَمہِ خٲطرٕ، تہٕ پتہٕ آسان تِم سٲر کران اَتھ معاملس منٛز کہِ کٔمۍ سُنٛد کلام چھُ واقعی برونٛہہ پکناوُن لایق، تہٕ صوٗفی کلام کٔمۍ سُنٛد چھُ۔ تَتھ کَرٕہَن یِم ژٲر، پَتہٕ کَرٕہَن سُے بازرَس منٛز ہُہ یہِ۔ نَتہٕ چھِ گٔمٕژ سب طرف ہِشی کَتھا۔ ییٚلہِ أسۍ وٕچھان چھِ منٛزٕ کینٛہہ شٲعر چھِ تِم، حالانکہِ جدیٖد شٲعر یِم آزٕکۍ چھِ، أسۍ چھِنہٕ کٲنٛسہِ پٮ۪ٹھ تُلو نہٕ أسۍ اوٚنٛگُج کہِ کُس کَتَتھ، یُس یوٚتَتھ ووت، تٔمۍ تَتِچ خبرا ؤنۍ۔ یِتھَے پٲٹھۍ چھُ میون چھُ یُتُے یوتَن کہِ گُزٲرِش کہِ اگر سرکٲرۍ سطحَس پٮ۪ٹھ کینٛہہ عٲلِم سٲنۍ یا پروفیسر وغیرہ وغیرہ، یِم صوٗفی بُزرگ چھِ، صوٗفی بُزرگَن ہٕنٛز اَکھ ٹیٖم اَکھ بَنہِ ہے، تہٕ اَتھ پٮ۪ٹھ چھِ کوٗشِش کَرٕنۍ۔ مےٚ کَریو پٔتمہِ لَٹہِ تہِ اَکھ کوٗشِش اَکھ کہِ اَسہِ کَریو اَکھ کُنُے جُڑ، کیٛازِکہِ أسۍ چھِ کَران ییٚمہِ ساتہٕ أسۍ حضرت شمس فقیٖرُن دۄہ چھُ ؤریَس منٛز اَکہِ لَٹہِ، بَٹوٲرۍ صٲبُن دۄہ تہِ چھُ ؤریَس منٛز اَکہِ لَٹہِ، وہاب صٲب کھار صٲبُن دۄہ اَکہِ لَٹہِ، سۄچھ صٲبُن دۄہ اَکہِ لَٹہِ، ییٖتیٛاہ تہِ بُزرگ اَسہِ باگہِ بٔرِتھ آمٕتۍ چھِ، تِہِنٛدۍ دۄہ چھِ أسۍ کَران یی کَران، مگر اَکہِ لَٹہِ ؤریَس منٛز۔ مےٚ کَریو کہِ ہے، یہِ چھُ گژھان، ادبن چھُ کُنہِ کُنہِ جایہِ گژھان، واریاہ خلاف چھُ گژھان ادبن۔ اگر ہسا کُنُے گژھِ ہے، یِتھ پٲٹھۍ حضرت شیخ العالم فرماوان، سٲری ٲسۍ سمان تہٕ أکسٕے رَزِ لَمان، ادٕ ما راوِ ہے کہن گاو۔ باضٲبطہٕ یُس تہِ اکھ باضٲبطہٕ اکھ ٹیٖم بنہِ اتھ منٛز، تِم کرن سکریٖنِنگ اتھ، باضٲبطہٕ بہتریٖن سکریٖنِنگ کہِ کٔمۍ سُنٛد کلام کیُتھ کیٛاہ چھُ۔ تہٕ کلامس پٮ۪ٹھ تہِ آسان تِم کتھ کران، سُے گژھِ ہے پتہٕ مارکیٹس منٛز، سُے گژھِ ہے پتہٕ پوٗرٕ دُنیاہس منٛز گژھِ ہے پتہٕ سُے۔ وٕچھ حظ، أسۍ چھِ نٮ۪بر گژھان، أسۍ چھِ اگر چاہے عرب کنٹری گژھو یا کُنہِ تہِ کنٹری منٛز گژھو، لنٛگویج یۄس چھےٚ، سۄ چھِ پرابلم اَسہِ۔ اَسہِ چھُ کٔشیٖرِ ہُنٛد کٲشُر صرف کشمیٖرَس تامَتھ، مگر ییٚمہِ ساتہٕ أسۍ کٔشیٖرِ نٮ۪بر چھِ أسۍ گژھان، تَتہِ چھُ پٮ۪وان اَسہِ، گٮ۪وان چھِ کٲشرُے أسۍ، مگر اَسہِ چھُ پٮ۪وان ٹرٛانسلیٹ تَتھ کَرُن گۄڈٕنٮ۪تھٕے تَتھ مُلکَس منٛز۔ مثلاً انگریٖزۍ پٲٹھۍ کَرو، اُردو پٲٹھۍ کَرو، اَمہِ پَتہٕ کَرو یا تِم کَرَن پنٛنہِ لنٛگویج منٛز کینٛہہ۔ انگریٖزۍ زبان چھِ ویسے تہِ عام زبان اَکھ، اِنٹَرنیشنَل زبان اَکھ۔ انگریٖزۍ چھِ سَمجھان عربی تہِ، عربِستانَس منٛز تہِ اگر أسۍ گژھو، تِم تہِ چھِ، تِکیٛازِ تَتہِ چھِ تِمو چھُ پوٚرمُت سُہ۔ تہٕ لہذا تہِ أسۍ چھِ ٹرٛانسلیٹ کَران تِمَن چیٖزَن تہِ تَتھ جایہِ، کَران چھِ أسۍ، مگر کلام چھِ أسۍ پَران۔ اَسہِ چھُ باگہِ بٔرِتھ، بہٕ وَنہٕ ٲخٕرَس منٛز یِہوٚے کَتھ کہِ باگہِ بٔرِتھ شٲعر آمٕتۍ حِصَس ییٚتہِ، تہٕ تَتھ منٛز چھِ اَسہِ نٔے شٲعر تہِ، یُس تہِ اَکھ آسہِ تہٕ بہتر کارکردگی کَرِ تہٕ بہتر کٲم کَرِ، اِنشاء اللہ تعالیٰ، اللہ تعالیٰ دِیہِ اَسہِ بہار۔ تہٕ اَتھ پٮ۪ٹھ چھِ بَڑٕ ضروٗری کٲم کَرنٕچ چھِ بَڑٕ ضروٗرت، تہٕ میون چھُ یِہوٚے صلاح۔